إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. الذين آمنوا وهاجروا وجاهدوا في سبيل الله بأموالهم وأنفسهم أعظم درجة عند الله وأولئك هم الفائزون. وقال النبي صلى الله عليه وسلم: من سب أصحابي فعليه لعنة الله والملائكة والناس أجمعين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تس بادشاہس شوٗبہِ وَنُن گاش أچھن ہُنٛد۔ تس بادشاہس شوٗبہِ وَنُن گاش رچھن ہُنٛد ییٚمۍ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ ییٚمۍ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ توحیٖد پولُکھ، تقلیٖد ژولُکھ، کوٚت روٚٹُکھ بور۔ توحیٖد پولُکھ، تقلیٖد ژولُکھ، کوٚت روٚٹُکھ بور۔ پژھنَے یی بازارِ طائف، تتھ گواہ چھُے۔ پژھنَے یی بازارِ طائف، تتھ گواہ چھُے۔ مجنوٗن ووٚنہس جاہلو، یس ناو محمد۔ مجنوٗن ووٚنہس جاہلو، یس ناو محمد۔ تس ناو بٔڑِس شوٗبہِ وَنُن جانو جگر چھُے۔ تس ناو بٔڑِس شوٗبہِ وَنُن جانو جگر چھُے۔ سُہ صاحبِ قرآن نبیَن ہُنٛد تاجور چھُے۔ تس تاجدارس لول بوٚرمُت کھنڈیو تہٕ کنیو چھُے۔ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ چونکہ تُہۍ سٲری چھِو حالاتو نِش باخبر، ییٚمہِ سٹیجٕچ زیٖنت، ییٚمہِ جماعتٕکۍ روح رواں، یِم تُہۍ سٲری زٲنِوکھ، لۄکٕٹۍ بوٚن، مرد و مستورات، مولانا مشتاق احمد ویری صٲب، یِمن سۭتۍ نہٕ آز ملاقات سپُد کینٛہہ۔ چوٗنٛکہِ یہِ چھُ جمٲعتی فٲصلہٕ، نتہٕ چھُنہٕ پٔزۍ پٲٹھۍ مےٚ ذٲتی طور یہِ سکت تتھ سٹیجس پٮ۪ٹھ کھسنٕچ، ییٚمہِ سٹیجہِ زیٖنت چھُ مولانا مشتاق احمد ویری صٲب۔ کیازِ مےٚ سۭتۍ چھِ تِم واقعات پیش آمٕتۍ۔ بہٕ چھُس أمِس صاحبس واریاہ زیادٕ نزدیٖک روٗدمُت۔ أمۍ سٕنٛدۍ اخلاق، أمۍ سُنٛد تمیٖز، أمۍ سُنٛد طریٖق، أمۍ سُنٛد وۄتھُن، أمۍ سُنٛد بِہُن، أمۍ سٕنٛز اِنسٲنی ہمدردی، یہِ ٲس اکھ مثال اکھ۔ کیازِ بہٕ ییٚلہِ تتھ گۄڈٕنِس تکلیفس اندر ہنا آس، ییٚمہِ ساتہٕ مےٚ ڈاکٹرو ڈایگنوز کوٚر، اللہ تعالیٰ کٔرِن میٲنِس برادر اشتیاق صٲبنِس خانس، اہل عیالس رُت۔ ییٚمہِ ساتہٕ بہٕ تکلیفس اندر ہنا آس، بہٕ گوس واریاہ پریشان۔ مےٚ پیوٚو پننہِ سٹیٹ نٮ۪بر گژھُن علاج خٲطرٕ۔ بہٕ ییٚلہِ پنُن گرٕ واپس آس، مےٚ پرٛژھ پننِس عیالس، مےٚ گُزور رٮ۪تھ نٮ۪بر، مےٚ ؤنِو تۄہہِ سۭتۍ کیٛاہ معاملہٕ آو پیش؟ تِمو دوٚپ، پرٛٮ۪تھ دۄہ شامن اوس مشتاق احمد ویری صٲب یِوان۔ پنٕنۍ یار دوس ہٮ۪تھ۔ پتہٕ اوس میٲنِس عیالس تسلا دِوان۔ سُہ محترم چھُنہٕ کُن زوٚن، تٔمِس چھِ جماعت سۭتۍ۔ یِم چھِ اخلاق، یِم چھِ آداب، یہِ چھُ رٕژر۔ لیکن أسۍ چھِ اللہ تعالیٰ سٕنٛدِس فٲصلس رٲضۍ۔ رب العالمین چھُ قرآن مجیدس اندر بیان کران سورہ زمرس اندر، الذين يستمعون القول۔ دانا انسان گٔے تِم، یِم کتھ آسن بوزان، یِم کتھ بوزن وٲلۍ آسن۔ اور امہِ پتہٕ چھُ قرآن مجید کران بیان، فيتبعون أحسنه۔ یہِ کتھ بوٗزِتھ گژھِ کتھ پرکھٕنۍ، کتھ تولٕنۍ، کتھِ وزن کرُن۔ یہِ گژھِ قرآن تہٕ حدیث کِس سکرینس پٮ۪ٹھ کتھ کھالٕنۍ۔ ییٚلہِ اللہ تعالیٰ چھُ بیان کران قرآن مجیدس اندر، عقلہِ وٲلۍ کٕم گٔے، ہدایت کٕمن چھُ نصیب گژھان، یِہنٛدۍ اوصاف چھِ، گۄڈٕنیُک صفت چھُ یِمن آسان، یِم چھِ کتھ بوزن وٲلۍ آسان۔ اور کتھ بوٗزِتھ چھِ یِم، فَيَتَّبِعُونَ أَحْسَنَهُ، یہِ کتھ چھِ یِم قرآنس تہٕ حدیثس برونٛہہ کن تراوان۔ اگر یہِ کتھ اتہِ صحیح لٔج، اگر یہِ کتھ پختہٕ لٔج قرآنس تہٕ حدیثس برونٛہہ کن، یِم چھِ اتھ پٮ۪ٹھ عمل کران، یِم چھِ اتھ کتھِ للناوان، یِم چھِ اتھ کلامس اپناوان، یِم چھِ پننہِ زندگی ہُنٛد دستور بناوان۔ اللہ تعالیٰ ہن کٔرۍ یِتھٮ۪ن لُکن تعریف۔ رۄب چھُ یِتھٮ۪ن لُکن تعریف کران، أُولَٰئِكَ الَّذِينَ هَدَاهُمُ اللَّهُ، یِہنٛدِ خٲطرٕ چھُ ہدایت۔ یِم لُکھ بوزن وٲلۍ آسن، بوزنہٕ پتہٕ آسن کتھ پرکھن۔ اللہ تعالیٰ چھُ یِمن انعامس اندر یہِ چیٖز بیان کران، أُولَٰئِكَ الَّذِينَ هَدَاهُمُ اللَّهُ، یِمنٕے چھُ ہدایت نصیب، وَأُولَٰئِكَ هُمْ أُولُو الْأَلْبَابِ۔ ییٚلہِ عقلہِ وول انسان آسہِ وٕچھُن، یِہوٚے گٔنٛزرو عقلہِ وول رب العالمین۔ یُس بوزن وول آسہِ، بوٗزِتھ آسہِ، کتھ پرکھن، کتھ تولن۔ اور اَمی چھُ فرماوان امام ابن تیمیہ رحمۃ اللہ علیہ، فرماوان، وَلَا تَقَعُ فِتْنَةٌ إِلَّا مِنْ تَرْكِ مَا أَمَرَ اللَّهُ بِهِ۔ لُکو، فتنس یُس سبب چھُ بنان، فتنس چھُ وجود آسان، فتنہٕ چھُ کلہٕ کڑان، فتنس چھِ جاے میلان بسببِ ییٚلہِ خۄداے سٕنٛدِس حُکمس أسۍ انکار کرو، ییٚلہِ أسۍ رۄبہٕ سٕنٛدِس کُنہِ حُکمس انکار کرو، یِہوٚے چھُ سبب بنان فتنہٕ فسادُک۔ امی ساتہٕ چھُ فتنہٕ وجود لبان، جنم لبان۔ ییٚمہِ ساتہٕ أسۍ رۄبہٕ سٕنٛدِس کُنہِ حُکمس انکار چھِ کران، فَإِنَّهُ سُبْحَانَهُ أَمَرَ بِالْحَقِّ۔ اللہ تعالیٰ سُنٛد حُکم کیٛاہ چھُ اَسہِ؟ اللہ تعالیٰ سُنٛد حُکم چھُ اَسہِ، لوٗکو، لُکن ؤنِو حق۔ حقس چھُ نٮ۪ٹھ پٮ۪ٹھٕ تھاوُن کینٛہہ۔ حقس چھُ حق ونُن، بٲطلس چھُ بٲطل ونُن، ظُلمس چھُ ظُلم ونُن، جبرس چھُ جبر ونُن۔ یہِ چھُ ہیٚچھناوان أسۍ دیٖن، یہِ چھُ پیغام۔ فرمووُکھ، فَإِنَّهُ سُبْحَانَهُ أَمَرَ بِالْحَقِّ۔ لُکن ؤنِو حق، لُکن بٲیِو حق، لیکن ییٚلہِ حق ؤنِو، ییٚلہِ حق بٲیِو، ریکشن گژھِ، سۭتی چھُ ہیٚچھناوان، وَأَمَرَ بِالصَّبْرِ، اتھ چھُ صبر کرُن، اتھ چھُ صبر کرُن۔ اور مسلمانو، حضرت جابر فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، دۄہا بنیو، أسۍ چھِ بِہِتھ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، اکھ پریشان حال انسان آو، اکھ مغموم انسان آو، ییٚمِس ناو اوس عوف بن مالک رضی اللہ تعالیٰ عنہ۔ یِہوٚے آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، کٲشِر پٲٹھۍ گوٚو، أسۍ نہ حظ شۄنٛگی آز بٲژ زٕ۔ أسۍ ہسا ٲسۍ راتس بِہِتھ۔ رۄب چھُم گواہ۔ آز ٲسۍ ضلع اسلام آبادٕکۍ اکثر لُکھ، یِمو آز نِندٕر چھِ کٔرمٕژ، یِم راتس ٲسۍ لرِ پھِرِنۍ دِوان، یِمن بار بار اوس یاد یِوان۔ اما مشتاق احمد ویری صٲب چھُ وٕنکٮ۪ن کوٹ بلوال کہِ جیلس کُن پکراونہٕ یِوان۔ آز ٲسۍ اکثر لُکھ پریشان۔ اتھ اندر اوس محترم عبدالرشید داودی صٲب، اتھ اندر اوس محترم عبدالمجید ڈار صٲب۔ یہِ چھُ سرمایہ جماعتُک آسان، یہِ چھُ سرمایہ جماعتُک آسان۔ بلکہِ چھُس بہٕ ونان، أسۍ ییٚلہِ ضلعہٕ کہِ حوالہٕ کتھ کرو، ضلعہٕ دٔپِتھ گوٚو یتھ أسۍ اننت ناگ چھِ ونان، ییٚمہِ ضلعٕکۍ ذمہٕ دار چھُ آسان، یُس اَسہِ ایڈمنسٹریٹر لیولہِ پٮ۪ٹھ چھُ آسان، ڈی سی صٲب چھُ آسان، ایس ایس پی صٲب چھُ آسان، أسۍ چھِ تِمن ییٚمہِ سٹیج کہِ وساطت تہِ یہِ گُزٲرِش کران، عیال منٛز چھِو تۄہہِ زٕ تہٕ مایہ ناز شخص آز، یِمو سۭتۍ یتھ ضلع اسلام آبادس اندر امن چھُ، یہِ ضلع اسلام آباد ترقی ہٕنٛدۍ مناظر طے چھُ کران، تِم چھِنہٕ آز چٲنِس عیالس اندر ڈی سی صٲب، ایس ایس پی صٲب۔ آز چھِو تۄہہِ أسۍ مودبانہٕ گُزٲرِش کران، آز ژھٲنٛڈِو پننہِ عیالٕکۍ بٲژ تُہۍ پانے۔ اگر تۄہہِ عمرِ چھُو کمٕے، لیکن منصب چھُو واریاہ تھوٚد، ذمہٕ دٲری چھو۔ ییٚلہِ اتھ عیالس اندر کانٛہہ بٲژ گلہٕ نٮ۪بر آسہِ، تۄہہِ چھُو حق بنان یِہُنٛد تلاش کرُن، یِم ژھانٛڈٕنۍ۔ یہِ ذمہٕ دٲری چھِ ذمہٕ دارن آسان۔ اور آز ٲسۍ اکثر لُکھ یِم آز راتس بے آرام گٔے، یِمن آز آرام آو، یِم آز لرِ پھِرِنۍ ٲسۍ دِوان۔ بہٕ وَنو رۄبہٕ سُنٛدُے پنٕنۍ کتھ، مےٚ کوٚر نہٕ آز پٔزۍ پٲٹھۍ آرام، بہٕ چھُس گۄڈَے بٮ۪مار، لیکن آز گٔے میانہِ بٮ۪مارِ تَمہِ ساتہٕ شِدت، ییٚلہِ میون یار، میون غمخوار، میون وفادار، مےٚ سادن وول، ییٚلہِ مےٚ سُہ آز جُدا گوٚو، مےٚ گوٚو واریاہ زیادٕ محسوٗس، میٲنِس عیالس گوٚو زیادٕ محسوٗس۔ اور مسلمانو، یِہے کیفیت چھِ گٔمٕژ حضرت جابر رضی اللہ تعالیٰ عنہس۔ لیکن یہِ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آو سُلہِ۔ جابر رضی اللہ تعالیٰ عنہ، کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ پریشان؟ دوٚپُن، اَسہِ نہ حظ شیٚنٛگۍ آز بٕڈٕ بٲژ، اَسہِ نہ حظ کوٚر آرام۔ بہٕ حظ اوسُس بحیثیت مرد کرنٕے برداش، لیکن ماجہِ ییٚلہِ کالہٕ منڈلِس اندر پننِس نیٚچوۍ سُنٛد بانہٕ وول نہٕ کینٛہہ، اَدٕ أمِس ماجہِ کَتہِ یی ہا قرار؟ دٔلیٖل کیٛاہ؟ یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ اوس نہ حظ کُنہِ أچھ گاش، اَسہِ اوس نہ حظ کُنُے نیٚچوٗ، سُہ حظ کوٚرُکھ گِرفتار۔ وۄنۍ دوٚپُم خاندارنہِ، ژٕ گژھ تہٕ در خدمت رسول اللہ صلی اللہ علیہ وسلم، تٔمِس وَن، دَپُس، اَسہِ اوس کُنہِ أچھ گاش، سُہ نیوٗکھ رٔٹِتھ، أسۍ کیٛاہ حظ کَرو یا رسول اللہ صلی اللہ علیہ وسلم؟ رسول اللہ صلی اللہ علیہ وسلمو بوٗز أمِس صاحبہٕ سُنٛد فریاد، فرمویس، اے یور یِنہٕ والہِ، اتق اللہ واصبر۔ اکھ گوٚو کھوژُن پروردگارس، اکھ گوٚو زارٕ پار کرُن رب العالمینس، عجز زٲری تہٕ انکسٲری کرٕنۍ رۄب سٕنٛدِ دربار۔ بیٚیہِ فرمویس، واصبر، بیٚیہِ کٔرۍزیو صبر، بیٚیہِ کٔرۍزیو صبر، کیازِ صبرُک پھل چھُ میوٗٹھ آسان۔ یِتھ کٔنۍ آز جمعیت اہل حدیث جموں کشمیر ضلع اسلام آباد صبر کٔرِتھ، اتھ صبرس ہایہِ اَسہِ بہار پروردگار انشاءاللہ۔ أمِس مسلمانس فرمو حضرت رسول کریم صلی اللہ علیہ وسلمن، اتق اللہ واصبر، اکھ چھُ صبر کرُن، بیٚیہِ چھُ کھوژُن رب العالمینس۔ بیٚیہِ دِژ وظیفہٕ، فرمویس، لا حول ولا قوة الا باللہ۔ گژھ گرٕ، یِم کلمات دۄہرٲوزیو، یِم پٔرۍزیو، تُہۍ وٕچھِو، تۄہہِ ہاوِوٕ بہار پروردگار۔ فرماوان، کمٕے وقت گُزریو، سون نیٚچوٗ آو صحیح سالم ییٚمِس سالم اوس ناو، پنُن گرٕ، بیٚیہِ اوسُس مالِ غنیمتُک بوٚڑ کھیوٚل پانس سۭتۍ۔ اسہِ تہِ چھِ یِہوٚے اُمید، اسہِ تہِ ہایہِ بہار پروردگار۔ روٗد معاملہٕ، یہِ چھِ مُصیبت، کیازِ ییٚمہِ مُصیبت منٛز نیرنہٕ خٲطرٕ، یتھ مُصیبتس حل، یتھ مُصیبتس مرہم، یِمن زخمن مرہم، یتھ تکلیفس پٮ۪ٹھ اسہِ حوصلہٕ افزٲیی۔ مشہوٗر حدیث مبارک چھُ، فرمو حضرت رسول کریمن، فرمووُکھ، اذا اصاب احدکم مصیبۃ، اے میانیو اُمتیو، اے مےٚ مانن والیو، مےٚ زانن والیو، فرمو رسول اللہ صلی اللہ علیہ وسلم، اذا اصاب احدکم مصیبۃ، اے میانیو اُمتیو، ییٚلہِ تۄہہِ پریشٲنی نال ؤلِوٕ، ییٚلہِ تۄہہِ مُصیبت نال ؤلِوٕ، ییٚلہِ تۄہہِ یِم دۄہ پیٚنیو وٕچھِنۍ، فرمو رسول اللہ صلی اللہ علیہ وسلمن، اے میانیو اُمتیو، تُہنٛدِس زخمس علاج، تُہنٛدِس مُصیبتس علاج، تُہۍ کۄس وتھ کٔرِو اختیار، تُہنٛد زخم کمہِ سۭتۍ گژھِ، تُہنٛدِس زخمس کمہِ سۭتۍ گژھِ مرہم؟ فرماوان رسول اللہ صلی اللہ علیہ وسلم، اے میانیو اُمتیو، اذا اصاب احدکم مصیبۃ، ییٚلہِ تۄہہِ مُصیبت، ییٚلہِ تۄہہِ پریشٲنی نال ولہِ، رسول اللہ صلی اللہ علیہ وسلم فرماوان، اے میانہِ اُمتیو، ول بہٕ ونے مرہم، ول بہٕ ونے علاج، ول بہٕ ونے ژےٚ کِتھ کٔنۍ میلی تخفیف، ول ژےٚ بہٕ ونے کِتھ کٔنۍ میلی سعادت، ول ژےٚ بہٕ ونے ژےٚ کِتھ کٔنۍ میلی نرمی۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم، فلیذکر مصیبۃ بی۔ اے میانہِ اُمتیو، ژٕ ٲسۍ زِ پاوان مُصیبت یاد، کٕم مُصیبتن ہٕنٛدۍ پہاڑ چھِ پیٚمٕتۍ تُلٕنۍ حضرت محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اے میانہِ اُمتیو، پنُن مُصیبت ٲسۍ تراوان میٲنِس مُصیبتس برونٛہہ کن۔ ژٕ ٲسۍ زِ میٲنۍ مُصیبت پاوان یاد، ژٕ ٲسۍ زِ میٲنۍ تکلیف پاوان یاد، ژٕ ٲسۍ زِ میٲنۍ سختی پاوان یاد۔ چٲنِس دٲدِس آسہِ مرہم گژھان، چٲنِس تکلیفس آسہِ مرہم گژھان۔ ژےٚ آسی پنُن یہِ تکلیف واریاہ سہل تہٕ آسان باسان۔ ییٚلہِ ژےٚ تکلیف آسہِ نہٕ یاد پٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ویسے تہِ مُسلمان چھِ زانان، اللہ تعالیٰ ہن یُس اَسہِ فضل تہٕ احسان چھُ کوٚرمُت، أسۍ چھِ توحید پرست، اَسہِ چھُ لا شریک زونمُت رب العالمین، اَسہِ چھُ مونمُت کُن رب العالمین۔ یہِ دُنیا چھُ عارضی، یہِ چھُ ناپایدار، یہِ دُنیا چھُ اختتام گژھن وول۔ اور أسۍ چھِ زانان، سورہ اعرافس اندر رب العالمین بیان کران، اکھ دۄہ چھُ یِنہٕ وول، ییٚلہِ ییٚمہِ دُنیاہُک اختتام گژھِ۔ فرماوان رب قرآن مجیدس اندر، ونادى أصحاب النار أصحاب الجنة۔ جنتی واتن جنتس اندر، پروردگار آسہِ تھٲوۍ تِمنٕے اندر۔ جنتی واتن جنتس اندر اور جہنمی جہنمس اندر۔ لیکن جنتین آسن نعمت، یِہنٛدِ خٲطرٕ آسہِ انتظام، یِمن آسہِ کھٮ۪نہٕ چٮ۪نُک انتظام، اور جہنمی آسن کرٛٮ۪کہٕ دِوان، یِمن آسہِ تریش تہِ، یِمن آسہِ غذہٕچ تہِ ضروٗرت، یِم آسن فاقہٕ ۂتۍ، یِم آسن تریشہِ ۂتۍ، یِمن ژلن کرٛٮ۪کہٕ نیٖرِتھ۔ أن أفيضوا علينا من الماء أو مما رزقكم الله۔ اے جنتیو، تُہۍ چھِو غذا کھٮ۪وان۔ اَسہِ اوس باسان، دُنیا چھُ پوشوُن، دُنیا چھُ روزوُن، دُنیا چھُنہٕ ختم گژھن وول۔ تہٕ ٲسِو دَپان، أسۍ چھِنہٕ رب زانان لا شریٖک۔ أسۍ ٲسِو تۄہہِ ریٚس تُلان، اَسہِ اوس نہٕ خٲر باسان اَتھ اندر۔ وۄنۍ دیٖتو اَمہِ غذا منٛز کینٛژھا، وۄنۍ دیٖتو اَمہِ تریشہِ منٛز کینٛژھا۔ أسۍ چھِ وٕنکٮ۪ن پیاسا، أسۍ چھِ وٕنکٮ۪ن بوٗکھے، اَسہِ دیٖتو کینٛژھا۔ لیکن یِمن یی اَتھ اِنکار کرنہٕ، یِمن یی وننہٕ، یہِ ترٛیش چھِ تۄہہِ پٮ۪ٹھ حرام، یہِ غذا چھُ تۄہہِ پٮ۪ٹھ حرام۔ مسلمانو، آز چھُ ماہِ صفر۔ چونکہ مےٚ ووٚن، یہِ جامع اہل حدیث چھُ، یتھ چھِ أسۍ ونان ام المساجد۔ ییٚلہِ أسۍ مسجدن ہٕنٛز ترقی چھِ وٕچھان، ییٚلہِ أسۍ آز مسجدن ہُنٛد بہار چھِ وٕچھان، بہٕ اوسُس اَکہِ دۄہ تعزیتس واریاہ دوٗر، تِمو تہِ ووٚن، دوٚپُکھ، 1960 کِنہٕ کتھ تام تاریٖخس منٛز چھُ اَسہِ جامع اہل حدیثس اندر چندٕ خٲطرٕ درخواست ترٛوومُت۔ پتہٕ چھِ کٔژ تام رۄپیہِ ییٚتہِ جمع گٔمژٕ اور أتھۍ بُنیادس پٮ۪ٹھ چھُ اَسہِ جامع اہل حدیث تتہِ تعمیٖر کوٚرمُت۔ یتھ مسجد اندر خطابت، ییٚمہِ مسجدِ کٕم کٕم علماء کرام چھِ وٕچھمٕتۍ، کۭتیاہن عٲلمن سۭتۍ چھُو تۄہہِ ملاقات گوٚمُت۔ بیٚیہِ چھُ آز علمی زمانہٕ۔ اور یُس زن محترم مشتاق احمد ویری صٲب غالباً پٔتمٮ۪ن جمعہن اندر اوس تذکر کران سیرت صحابہ، چونکہ بہٕ کیٛاہ ونہٕ، بہٕ کیٛاہ حیثیت تھاوٕ تٔمِس برونٛہہ کَنہِ، حتیٰ کہ عمرِ چھُس مےٚ واریاہ کم، لیکن علمہِ کِس بارس اندر، اخلاق کِس بارس اندر اوس سُہ واریاہ برونٛہہ۔ لیکن کما حقہ کوٗشش کرٕنۍ، ذمہٕ دٲری نکھٕ والٕنۍ۔ مےٚ چھِ پتہ، تُہۍ چھِو صبر کرُن، تُہۍ چھِو برداشت کرُن، تُہۍ چھِو منٛگہٕ منٛگ کرٕنۍ، تُہۍ چھِو زارٕ پار کرُن، تُہۍ چھِو تہجدُک اہتمام کرُن، تُہۍ چھِو رۄبس نانگٕر لاگٕنۍ۔ پروردگارا، یہِ سٹیج چھُ تقاضہٕ کران، جلد گوٚژھ واپس یُن مشتاق احمد ویری صٲب۔ یہِ چھِ ذمہٕ دٲری اَسہِ۔ أسۍ سٲری کرو زارٕ پار رب العالمینس۔ تٔمِس علاوٕ یِم باقٕے علماء کرام جیل خانن اندر، تِمن متعلق تہِ زارٕ پار کرُن رب العالمینس۔ اللہ تعالیٰ چھُنہٕ ہنگہٕ منگہٕ قرآن مجیدس اندر تعریف کران اسہِ، بلکہ ہیٚچھناوان، ونان، "فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔" أسۍ ییٚلہِ سیرت چھِ پران، صحابۃ الکبارن ہٕنٛز سیرت چھِ پران، اکھ گوٚو مسلمان کرِ مسلمان سٕنٛز تعریف، لیکن عربیس اندر چھِ اکھ کہاوت اکھ، "الحق ما شہدت بہ الاعداء"، یعنی غٲرو چھِ تعریف کٔرمٕتۍ صحابۃ الکبارن رضوان اللہ تعالیٰ علیہم اجمعین۔ اکھ رومی سپاہی، یِہوٚے اوس مسلمانن ہٕنٛدِس قٲد خانس اندر۔ ییٚلہِ یہِ یَلہٕ گوٚو، یہِ اوٚن پنٕنۍ بادشاہن، رومی بادشاہن پننِس دربارس اندر۔ امہِ پتہٕ چھُس کینٛہہ سوال پرژھان۔ دوٚپنس، "ژٕ روٗدُکھ اتھ جیل خانس اندر، مسلمانن ہٕنٛدِس قٲد خانس اندر۔ مےٚ وَن تہٕ، کٲشِر پٲٹھۍ گوٚو، نہ چھِ یِمن مسلمانن زٔٹ برابر، نہ چھِ یِمن میٚٹ برابر، تعداد تہِ چھُ قلیل، یِم چھِ پرٛٮ۪تھ معاملس اندر اسہِ برونٛہہ کَنہِ کمزور، لیکن فتح و نصرت چھُ یِمنٕے دِوان پروردگار۔ ژٕ روٗدُکھ قٲد خانس اندر، اتھ کیٛاہ وجہ چھُ؟ اتھ کیٛاہ سبب چھُ؟" یہِ لوٚگ أمِس وننہِ واپس۔ دوٚپنس، "ولہٕ بہٕ ونے، اتھ کیٛاہ سبب چھُ؟ مسلمانن ہٕنٛز کامیٲبی، مسلمانن ہٕنٛز کامرٲنی، مسلمانن ہٕنٛز عزت، مسلمانن ہُنٛد وقار، اتھ پٔتۍ کِنۍ چھِ کینٛہہ راز، یِم مےٚ حٲصِل کٔرۍ جیل خانس اندر روٗزِتھ۔" سُہ گوٚو، گۄڈٕنیُک راز چھُ، "یقومون اللیل ویصومون النہار۔" یِم مسلمان چھِ غریٖب چھِ یکھ وٕچھان، یِمن مسلمانن نہٕ زٔٹ برابر، میٚٹ برابر، لیکن یِم چھِ وفادار حضرت اللہ۔ یِم کرنی سورُے برداشت، لیکن یِم کرنی رۄب سٕنٛدِس حُکمس اِنکار۔ یِم کرنی سورُے برداشت، وۄنۍ یِم پھِرنی نہٕ بُتھ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یِمن چھُ رویہِ زٔمیٖنس پٮ۪ٹھ ساروٕے کھۄتہٕ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٹوٹھ کوٗتاہ اوس صحابۃ الکبار؟ اکھ گوٚو مسلمان مرد، بیٚیہِ گٔے مسلمان مستورات۔ مسلمانو، ییٚلہِ غزوہ بدر لوٚڑ مُسلمانو، کٔمۍ تام دِژ کرٛٮ۪کھ، اَسہِ کوٚر شہیٖد حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سیرتس اندر چھُ آمُت، اکھ بُڈٕ موجا درٛایہِ، یِہوٚے ٲس واریاہ عمر رٔسیٖد۔ یِہوٚے چھِ وٕچھان مُسلمان چھِ جوک در جوک واپس یِوان۔ أمِس بُڈٕ ماجہِ چھِ مُسلمان جوان سلام کران، اے اُمہِ فلان، اے انصٲرۍ موج، ژےٚ اوسُے نیٚچوٗ، سُہ گوٚو شہیٖد مٲدانِ احدس اندر۔ یہِ بُڈٕ موج چھِ ونان یورٕ، انا للہ و انا الیہ راجعون۔ ییٚلہِ مُسلمانن ہٕنٛز بیٛاکھ جماعت آیہِ، أمِس بُڈٕ ماجہِ کٔرٕکھ سلام۔ بُڈٕ موجہِ، ژےٚ اوسُے خاندار، سُہ گوٚو شہیٖد۔ أمۍ دوٚپ، انا للہ و انا الیہ راجعون۔ مُسلمانن ہٕنٛز بیٛاکھ جماعت آیہِ، بُڈٕ موجہِ، ژےٚ اوسُے بوے، سُہ تہِ گوٚو شہیٖد۔ أمۍ لوٚگ، انا للہ و انا الیہ راجعون۔ مُسلمان چھِ یہِ منظر وٕچھان۔ یِم لٔگِس وَننہِ، بُڈٕ موجہِ، اَسہِ دوٚپُے نیٚچوٗ گوٚوُے شہیٖد، اَسہِ دوٚپُے خاندار گوٚوُے شہیٖد، اَسہِ دوٚپُے بوے گوٚوُے شہیٖد۔ اَسہِ دوٚپ، ییٚلہِ ژٕ یہِ شیٚچھ بوزَکھ، ژٕ نیرَکھ پَنُن گَرٕ واپَس، لیکِن ژٕ چھَکھ وٕنہِ قرار کھٔرِتھ۔ دوٚپُکھ، اے مےٚ سوال کَرَن والیو، بہٕ حظ چھَس پرٛاران محمد رسول اللہ۔ مےٚ بوٗز سُہ آو شہیٖد کرنہٕ۔ بہٕ چھَس تٔمۍ سٕے پرٛاران، بہٕ چھَس تٔمۍ سٕے اِنتظار کران۔ یِمو دوٚپُس، بُڈٕ موجہِ، أکیٛاہ چھُ پکان محمد عربی صلی اللہ علیہ وسلم۔ أمۍ دوٚپُکھ، بُڈٕ ماجہِ، بہٕ نیرٕ نہٕ توٚتام، بہٕ ترٛاوٕ نہٕ توٚتام یہِ جاے، یوٚتام نہٕ بُڈٕ موج پانہٕ یِمو پننیو چشمو تٔمۍ سٕنٛز زیارت کرِ۔ بُڈٕ موج چھِ گۄڈٕ زیارت کران، رویہِ مُبارکس نظر ترٛاوان حضرت رسول کریم صلی اللہ علیہ وسلمس، ادٕ چھِ واپس نیران۔ اتھ ووٚن حفیظ جالندھرین، دوٚپُن، یہِ لٔج وننہِ، نہ شوہر کا، نہ بیٹے کا، نہ بھائی کا خیال آیا، رسول اللہ کیسے ہیں، یہی لب پہ سوال آیا۔ سیرت صحابہ، صحابۃ الکبارن ہُنٛد کردار، یِہٕنٛز عظمت، یِمو چھِ اَسہِ رہبری کٔرمٕژ، رہنمٲیی کٔرمٕژ زندگی ہٕنٛدِس ہر کُنہِ مرحلس اندر۔ ییٚلہِ أسۍ وٕچھو، سلفیہ فاؤنڈیشن، یُس مشہوٗر معروٗف ٹرسٹ چھُ، یُس ضلع اسلام آبادٕچ اکھ پہچان چھُ، یُس اَسہِ شان اکھ، ہنگہٕ منگہٕ چھِنہٕ یِم ٹرسٹ وجوٗدس اندر یِوان۔ ییٚلہِ أسۍ سیرت مبارک چھِ پران، ییٚلہِ أسۍ سیرت صحابہ چھِ پران، مسلمانو، عبدالرحمان بن عوف فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، سردی ہُنٛد چھُ موسم، فرماوان، مےٚ ووٚن امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ، اے عبدالرحمان رضی اللہ تعالیٰ عنہ، ولہٕ أسۍ دِمو مدیٖنہٕ کٮ۪ن بازرن نظر، ولہٕ أسۍ دِمو مدیٖنہٕ کِس سرحدس نظر، ولہٕ أسۍ دِمو مدیٖنہٕ کٮ۪ن یِمن کوہ بیابانن نظر، ولہٕ أسۍ وٕچھو کٲنٛسہِ ما سانہِ مدتٕچ ضروٗرت، ولہٕ کانٛہہ ما چھُ مدتُک طلبگار۔ اے عبدالرحمان بن عوف رضی اللہ تعالیٰ عنہ، ولہٕ نیر مےٚ سۭتۍ۔ فرماوان، بہٕ تُلُس پانس سۭتۍ فاروق اعظم رضی اللہ تعالیٰ عنہس۔ ییٚلہِ ٹرسٹس ٲسِو پونٛسہٕ دِوان، یہِ ٲسۍزیو زانان، یہِ چھُ ایٖمانُک حصہٕ، یہِ چھُ ایٖمانُک جُز۔ یی چھُ سیرت صحابہ، یی چھُ ہیٚچھناوان اَسہِ یہِ سیرت۔ فرماوان، أسۍ درٛایہِ، اَسہِ وٕچھ دوٗر دراز أکِس جایہِ، اَسہِ وٕچھ نار دَزان، ژۄل وٕچھ اَسہِ۔ أسۍ گٔے دۄشوے، بہٕ چھُس سۭتۍ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہس، بہٕ چھُس أمِس سۭتۍ۔ اور اَمہِ پتہٕ گٔے أسۍ نزدیٖک اَتھ ژۄلہِ۔ اَتہِ وٕچھ موجا اکھ، یِہوٚے وٕچھ ژۄلہِ پٮ۪ٹھ دیگ تھٲیِتھ، أمِس وٕچھ لۄکٕٹۍ لۄکٕٹۍ بچہِ أنٛدۍ کِنۍ، یِمے وٕچھ ژھۄلہٕ بۄس کران۔ یِمے وٕچھ أمِس ماجہِ تقاضہٕ کران، اے امی جان، یِمن أچھ قطرن پٮ۪ٹھ یی تَنہٕ یہِ رحم، کینٛژھا دِتہٕ کھٮ۪نہٕ خٲطرٕ۔ بیٛاکھ بچہِ چھُ وَنان، امی جان، ہلاک گژھنہٕ برونٛہہ دِتہٕ کینٛژھا پننہِ اتھٕ مےٚ۔ بیٛاکھ چھُ امی جان، کینٛژھا دِتہٕ، بۄچھِ کوٚرُس ہلاک، بۄچھِ کوٚرُس تنگ۔ یہِ چھُ بوزان فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ أمِس خاتوٗنہِ ونان، یِم بچہِ چھِ ژھۄلہٕ ژھۄلہٕ کران، یِم چھِ پننیو چشمو اوش ہاران، یِمن دِتہٕ کینٛژھا۔ یہِ لوٚگُس وننہِ، گوٚبرا، اتھ منٛز چھُ تسلا یِہنٛدِ خٲطرٕ۔ یہِ چھِ ژھٔرٕے دیگ۔ یہِ دیگ چھُس بہٕ یِمن یتیٖمن تسلا دِوان۔ أمِس چھُ فاروق اعظم یورٕ سوال کران، اے خاتوٗن، مےٚ وَن تہٕ، یِم بچہِ چھِ وَدان، یِم چھِ ژھلہٕ بَس کران، یِہنٛدِ وَدناونُک ذِمہٕ دار کُس؟ یہِ خاتوٗن لٔجِس وَننہِ، یِہنٛدِ وَدناونُک ذِمہٕ دار چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یہِ چھُ اسلٲمی مزاج، اسلٲمی حکمران۔ أمۍ خاتوٗن ییٚلہِ یہِ ووٚن، فاروق اعظم چھُس یورٕ ونان، اے خاتوٗن، فاروق اعظم آسہِ بے خبر۔ دوٚپنس، سُے چھُ زیُٹھ، سُے چھُ امیر المومنین، سُہ کیازِ روزِ بے خبر یِمو چیٖزو نِش؟ فاروق اعظم رضی اللہ تعالیٰ عنہ، یہِ چھُنہٕ بحث مباحثہٕ کران، یہِ چھُ سیٖدھا پنٕنۍ قدم تُلان اور امہِ پتہٕ چھُ واتان بیت المالس اندر۔ وٕچھِو بیت المالٕچ اہمیت، وٕچھِو یِمن ٹرسٹن ہٕنٛز اہمیت کۭژاہ چھِ۔ فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ أسۍ گژھو یہِ شعبہٕ تہِ ہیٚچھِنۍ۔ أسۍ گژھو نہٕ تنقیٖدی سُہ پہلو ہٮ۪تھ نیرٕنۍ، أسۍ گژھو اصلاحی پہلو ہٮ۪تھ نیرٕنۍ۔ یہِ بیت المال، یِمن ہُنٛد وجوٗد، یِمن ہٕنٛز عظمت۔ فاروق اعظم رضی اللہ تعالیٰ عنہ، یہِ چھُ سیٖدھا واتان بیت المالس اندر۔ اور امہِ پتہٕ چھُ کینٛہہ چیٖز کران حٲصِل، یِم غذٲیی اجناس تیار کران، یہِ تُلان پننٮ۪ن شانن پٮ۪ٹھ، پننٮ۪ن پھیکٮ۪ن پٮ۪ٹھ۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ درٛاو، فرماوان عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ، پننٮ۪ن شانن پٮ۪ٹھ چھُ یہِ بور تُلان فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اتہِ لوٚگ بیت المالُک خٲزِن عرض کرنہِ، نہ، ژٕ چھُکھ یوٗت بوٚڑ حکمران، یہِ چھا شوٗبان، یہِ چھا شایان، ژٕ تُلکھ پننٮ۪ن پھیکٮ۪ن پٮ۪ٹھ؟ بلکہِ فرمووُس یورٕ فاروق اعظمن، رووکھا ماجہِ؟ مےٚ چھُ جواب دیُن در دربارِ حضرت اللہ جل شانہ۔ امہِ پتہٕ آو، فرماوان عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ، اتھ ژۄلہِ برونٛٹھ کَنہِ چھُ بِہِتھ غذا تیار کران۔ فاروق اعظم رضی اللہ تعالیٰ عنہ ییٚلہِ غذا تیار کوٚرُن، امہِ پتہٕ تھووُن یِمن ترٛٮ۪ن یتیٖمن برونٛہہ کَنہِ۔ کٲشِر پٲٹھۍ گوٚو، ترٛیٚیو یتیٖمو ودنوو فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ییٚلہِ کٔشیٖرِ ہُنٛد حال وٕچھو، ییٚلہِ کٔشیٖرِ ہُنٛد یہِ پِروٲڑ وٕچھو، ییٚتہِ آز بوٚڑ تعداد چھُ یِمن یتیٖمن ہُنٛد نظرِ گژھان اور یِمن یتیٖمن کفالت کران، یِمن مۄنڈن سادن، یِمن مسکیٖنن سادن۔ یِم چھِ یِمے ٹرسٹ آسان، یتھ اندر سٲنۍ شان تہٕ پہچان چھُ، سلفیہ فاؤنڈیشن۔ غرض، فاروق اعظم رضی اللہ تعالیٰ عنہ ژۄلہِ برونٛٹھ کَنہِ بیٚہوان، غذا تیار کران۔ عبدالرحمن بن عوف فرماوان رضی اللہ تعالیٰ عنہ، بہٕ چھُس بچشمِ خۄد وٕچھان، یوٗت بوٚڑ حکمران چھُ اتھ دانس تل بِہِتھ، اتھ ژۄلہِ برونٛہہ کَنہِ بِہِتھ غذا تیار کران یتیٖم گوٚبرن ہٕنٛدِ خٲطرٕ۔ فرماوان چشمن ووت تکلیف، ریشس چھُ دٕہ کھسان۔ فرماوان ییٚلہِ غذا تیار کوٚر فاروق اعظم رضی اللہ تعالیٰ عنہن، امہِ پتہٕ کوٚرُن یِمن یتیٖمن آلو، ؤلِو گوٚبرو، کھیٚیِو سا غذا۔ فرماوان یِم گوٚبٕرۍ چھِ غذا کھٮ۪وان، گوٚبٕرۍ چھِ غذا کھٮ۪وان۔ یہِ چھِ فطرت۔ ییٚلہِ لۄکُٹ بچہِ بھوکا آسہِ، پیاسا آسہِ، ییٚلہِ أمِس یہِ نیٖڈ فُلفِل گژھِ، یہِ چھُ اطمینان لبان۔ عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ فرماوان، ییٚلہِ یِمو غذا مۄکلوو کھٮ۪تھ، مےٚ کوٚر عرض، اے امیر المومنین، راتھ گُزرے واریاہ، لُکھ چھِ آرام تھٲیِتھ، ؤلِو وۄنۍ نیرو واپس۔ فرمونم، اے عبدالرحمن رضی اللہ تعالیٰ عنہ، بہٕ نیرٕ نہٕ توٚتام واپس، یوٚتام نہٕ بہٕ یِم یتیٖم وٕچھکھ، یِہنٛدٮ۪ن روین پٮ۪ٹھ بہٕ وٕچھٕ تبسم۔ کیازِ بہٕ ییٚلہِ وُنہِ آس، مےٚ ییٚلہِ یِمن یتیٖمن سۭتۍ مُلاقات کوٚر، یِم ٲسۍ ژھلہٕ بَس کران، یِم ٲسۍ ودان، یِہنٛزن چشمو اوس اوٚش وسان۔ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ ترٛایہِ نہٕ توٚتام یہِ جاے، یوٚتام نہٕ یِہنٛدٮ۪ن روین پٮ۪ٹھ بہٕ تبسم وٕچھٕ۔ فرماوان، کنہِ پلہٕ ژھایہِ چھُ بِہِتھ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ سٮ۪ٹھاہ سردی چھِ مدیٖنس اندر کُنہِ ساتہٕ آسان۔ فرماوان، یِہوٚے چھُ موسم۔ فرماوان، یہِ موج چھِ یہِ منظر وٕچھان، یہِ موج چھِ یہِ منظر وٕچھان، أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، واللہ انک احق بالخلافۃ من عمر۔ اے جوانو، اے نِندٕ بون نوجوانو، ژٕے شوٗبیٛاکھ خلیفۃ المسلمین، خلیفہٕ شوٗبیٛاہن فاروق اعظم رضی اللہ تعالیٰ عنہ۔ أمِس چھَنہٕ ماجہِ پتہ، یِہوٚے چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ غرض، رٲژ ہُنٛد آرام قربان کران فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یہِ چھِ سیرت صحابہ، یہِ چھُ پیغام صحابہ۔ رۄب چھُ اَسہِ اَمی وَنان، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اَتھ چھُ وَنان کٲشِر پٲٹھۍ ہسا، دوٚپُن، مرغے گۄلاب کۭتیٛاہ ظُلمہٕ ڈونٛٹھ سۭتٮ۪ن، مرغے گۄلاب کۭتیٛاہ ظُلمہٕ ڈونٛٹھ سۭتٮ۪ن، اَڑپھٔلۍ چھِ اِنتظارس خرٕے بہار خدایا۔ عرشہِ والہِ آگہٕ، أسۍ تہِ چھِ پرٛاران، رۄبا، أسۍ تہِ چھِ اِنتظار اَمہِ کُے۔ اور یِم صحابۃ الکبار، یِہٕنٛز سیرت، یِہٕنٛز عظمت، یِم ٲسۍ پٔزۍ پٲٹھۍ وفادار۔ یِمن اوس ٹوٹھ روٚے زٔمیٖنس پٮ۪ٹھ اسلام، پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ سیرتس اندر چھُ اکھ صحابی گُزریومُت، تٔمِس ناو اوس سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ۔ أمۍ ییٚلہِ اسلام قبوٗل کوٚر، اسلام ییٚلہِ قبوٗل کوٚرُن، اسلامس چھِ خوٗبی، اسلامس چھُ اخلاق، اسلامس چھِ نرمی، اسلامس چھُ بھایی چارہ، اسلامس چھُ محبت۔ یہِ چھِ سٲرٕے خوٗبی اسلامس اندر۔ کیازِ ییٚلہِ أسۍ وٕچھان، رسول اللہ صلی اللہ علیہ وسلمس آو پرٛژھنہٕ، افضل مومن؟ فرمووُکھ، ییٚمِس اخلاق آسن۔ پتہٕ ہیٚچھنٲیِکھ مثال، رسول کریم صلی اللہ علیہ وسلم مجلس اندر بِہِتھ، اکھ بُڈٕ موج یِوان، یِہوٚے کران عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھِ تۄہہِ نِش کٲم، مےٚ حظ چھُ تۄہہِ سۭتۍ ہم کلام سپدُن۔ أمِس بُڈٕ ماجہِ چھِ دپان، وَن کیٛاہ چھُے وَنُن؟ فرمونس، ییٚتھس وَنے نہٕ ہوٚتھس وَنے۔ یہِ بُڈٕ موج چھِ مدیٖنہٕ کِس واریاہس سرزمیٖنس نژناوان، پانس پتہٕ پتہٕ پکناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ چھِ یہِ بُڈٕ موج ونان، گوٚبرا، مےٚ نا کِہیٖنۍ ونُن۔ آیہِ واپس رسول اکرم صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، ووٚن حظ بُڈٕ ماجہِ کینٛژھا؟ فرمونکھ، کِہیٖنۍ ووٚنُن نہٕ۔ أمِس حظ چھُ عقلہِ ہُنٛد فطوٗر، یہِ حظ چھِ کم عقل، یہِ حظ چھِ عقلہِ کِنۍ کمزور۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ییٚلہِ نہٕ أمِس بہٕ بوزن وول بنہِ ہا، تیٚلہِ کُس بوزِ ہس؟ ادٕ چھس عقل کم، أمِس اوس پتہٕ پتہٕ پکان حضرت رسول کریم صلی اللہ علیہ وسلم۔ سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ۔ أسۍ چھِ زانان أمۍ سٕنٛز عظمت۔ اللہ تعالیٰ ہس منٛگو، پروردگارا، أسۍ تہِ چھِ چٲنِس دربارس اندر آمٕتۍ۔ چوٗنٛکہِ یہِ چھُ جامع اہل حدیث شیر باغ، مُسلمان گژھِ امہِ کتھِ ہُنٛد پختہٕ آسُن، وقتٕچ قدر، وقتٕچ اہمیت۔ چوٗنٛکہِ وقت چھُ یی تقاضہٕ کران، اگر اللہ تعالیٰ ہن زندگی تھٲو، کۭتِس کالس پیٚیہِ تۄہہِ اسہِ ہِوٮ۪ن کمزور مولوین ہُنٛد ملاقات برداشت کرُن؟ وۄنۍ گوٚو، برداشت کٔرۍزیو، امہِ خٲطرٕ گٔژھۍزیو تیار توٚتام، یوٚتام سون یہِ محترم واپس یی انشاءاللہ۔ تُہۍ تہِ کٔرۍزیو اسہِ درگُزر، کیازِ یہِ سٹیج، ییٚمِچ اہمیت، یہِ سورُے چیٖز چھُ اَسہِ مدِ نظر۔ اللہ تعالیٰ ہس منٛگو، اے سانہِ رب العالمیٖنہ، أسۍ چھِ آمٕتۍ چٲنِس دربارس اندر۔ رب العالمیٖنہ، سٲنۍ جٲیز حاجات کر روا، پروردگارہ، سٲنۍ مشکل کر حل۔ رب العالمیٖنہ، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ وآخر دعوانا أن الحمد لله رب العالمين. الحمد لله، الحمد لله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چونکہ بحیثیت مسلمان چھِ اَسہِ ذمہٕ دٲری، أسۍ کرو، أسۍ روزو، اَسہِ چھُ ہیوٚچھمُت، أسۍ چھِ زانان کامیٲبی تہٕ کامرٲنی چھِ لقد كان لكم في رسول الله أسوة حسنة۔ سون ہر کانٛہہ معاملہٕ، سون ہر کانٛہہ کتھ، کلام، تمیٖز، وۄتھُن، بِہُن، یہِ گژھِ سورُے تابع آسُن حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ کیازِ قرآن مجید چھُ باوتھ کران، جِن تہٕ انسان کٔرۍ مےٚ پٲدٕ فقط پننہِ عبادت خٲطرٕ۔ اور اَسہِ چھُ نامہ اعمالس سورُے یِوان سۄ عبادت لیکھنہٕ، یتھ طریٖقہٕ آسہِ، یتھ اسوہ آسہِ حضرت پیغمبر کریم صلی اللہ علیہ وسلمن ہُنٛد۔ بحیثیت مسلمان أسۍ گژھو ثابت قدم روزٕنۍ، کیازِ اسلامن چھِ یِم سٲری چیٖز وٕچھمٕتۍ۔ اسلامس اندر چھِ یِم چیٖز لبنہٕ آمٕتۍ، بلکہِ اوسُس بہٕ اوترٕ یہِ کتھ ونان اکہِ بڑِ سٹیج پٮ۪ٹھ، ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم کوٚت وٲتۍ؟ طائف وٲتۍ دعوت دین دِنہٕ خٲطرٕ۔ تۄہہِ چھُ بوٗزمُت علماء کرامن نِش، طائفہٕ کوٚر نہٕ قبوٗل، بلکہِ کوٚرُکھ ریجیکٹ، کٔڑِتھ ژھُنُکھ، اور بلکہِ کوٚرُکھ ناروا سلوک، زیادتی کٔرٕکھ، بے ادبی کٔرٕکھ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ کڑنہٕ آیہِ، اتہِ دِتہس نہٕ ٹھہرنہٕ۔ مہمان نوازی چھِ دور کی بات، بلکہِ چھِ سیرت مبارکس اندر آمُت، یِمو طائفہٕ کٔرۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ جمع، لۄکٕٹۍ لۄکٕٹۍ شُرۍ کٔرِکھ جمع۔ دوٚپُکھ، ہو کیُتھ چھُ نفر، یہِ چھُ زخمی کرُن، أمِس چھُ زخم انٕنۍ۔ اور سیرت مبارکس اندر چھُ آمُت، رسول کریم صلی اللہ علیہ وسلم گوٚو تیوٗت زخمی، خوٗنہِ مبارک، خوٗنہِ مقدس جسمِ مبارک پٮ۪ٹھ، امہِ جسمِ اطہر پٮ۪ٹھ جٲری گژھان، پایے مبارکن تہٕ نالانہِ مبارکس چھُ واٹھ گژھان۔ یہِ چھِ حالت گژھان رسول کریم صلی اللہ علیہ وسلمس۔ لیکن اتھ اوس ونان علامہ احسان الہی زہی رحمت اللہ علیہ، فرماوان، یہِ منظر اوس وٕچھان محمد عربی صلی اللہ علیہ وسلم، لیکن دعا ٲسۍ کران، اللهم اهد قومي فإنهم لا يعلمون۔ معنی گوٚو، اے عرش والہِ آگہٕ، مےٚ یِم کنہِ چھِ لایان، یِمو بہٕ زخمی کوٚرُس، یِم مےٚ یِم لیٚکہٕ ژاران، یِم ژرِ پوٚپ کھران، عرش والہِ آگاہ، میون دِلہِ مبارک گژھِ ہا خۄش اگر یِم مےٚ سۭتۍ اژِ ہن جنتس اندر۔ یِہنٛدِ خٲطرٕ اوس دعا کران ہدایت خٲطرٕ حضرت محمد عربی صلی اللہ علیہ وسلم۔ امہِ پتہٕ ییٚلہِ واپس آیہِ مکۃ المکرمہ کُن، تُلِکھ پنٕنۍ قدمہِ مبارک۔ مکیو کوٚر فٲصلہٕ، أسۍ دِمہوس نہٕ وۄنۍ یور یِنہٕ کینٛہہ۔ مکیو کوٚر فٲصلہٕ، أسۍ دِمہوس نہٕ وۄنۍ یور یِنہٕ کینٛہہ۔ اور مسلمانو، اتہِ گوٚو کٲفِر اکھ کھڑا۔ أمۍ دوٚپُکھ، بہٕ دِمہٕ پناہ حضرت رسول کریم صلی اللہ علیہ وسلم۔ أسۍ گژھو بُردبار آسٕنۍ، اَسہِ گژھِ بالغ سونٛچ آسُن، اَسہِ گژھِ آسُن واریاہ زیوٗٹھ تہٕ میوٗٹھ نظریہ۔ یِم آیہِ واپس مکۃ المکرمہ، یِمو کوٚر فٲصلہٕ، أسۍ دِمہوس نہٕ وۄنۍ یور یِنَے۔ اَتہِ گوٚو کٲفِر اکھ کھڑا، دوٚپُن، بہٕ دِمہٕ پناہ حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ یعنی أہنٛدِس پناہس اندر چھُ پنُن پان ٹھہراوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ پناہ چھُ دِوان کٲفِر۔ تھوڑا بہت چھُ انسانس پنُن ذہن بالغ بناوُن، کیازِ کُنہِ ساتہٕ چھُ حکوٗمتی سطحس پٮ۪ٹھ کانٛہہ معاملہٕ آسان۔ انسان گژھِ نہٕ جلد بٲزی منٛز پتہٕ فتوا دیُن، انسان گژھِ نہٕ جلد بٲزی منٛز سۄ کتھ کرٕنۍ یۄس کتھ غٲر شعوٗری آسہِ۔ رسول اللہ صلی اللہ علیہ وسلم آے مکۃ المکرمہ، پناہ چھُس کٲفِر دِوان اور اتھ پناہس اندر چھُ کٲم کران، دیٖنٕچ اشاعت کران، دیٖنُک تبلیغ کران حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بحیثیت اہل حدیث، بحیثیت ییٚتیُک باشند، بحیثیت ییٚتِکۍ ذمہٕ دار، اسہِ چھُ علماء کرامن ہُنٛد مسلہٕ۔ أسۍ کٔمِس نِش گژھو؟ وقتی حالات چھِ اَسہِ یی تقاضہٕ کران، بلکہِ وَنہٕ بہٕ، ییٚمہِ سٹیج پٮ۪ٹھ اگر CID حضرات ییٚتہِ آسن، تِم کرن یِم الفاظ قلم بند اور تِم واتناون یِم الفاظ پننٮ۪ن اعلیٰ حکامن تام۔ وقتی طور چھِ اَسہِ گُزٲرِش کرٕنۍ، أسۍ کرو نمازِ منٛز ہُمِس سۭتۍ رٲبطہٕ، أسۍ تُلو پنٕنۍ اتھٕ ہۄتہِ دربار، لیکن ییٚلہِ أسۍ زمینی حقائق وٕچھو، ییٚلہِ أسۍ زمینی سطحس پٮ۪ٹھ کتھ کرو، اسہِ چھُ ییٚتہِ کِس گورنرس سۭتۍ تہِ ملاقات کرُن، اسہِ چھُ تٔمِس یہِ معاملہٕ ونُن۔ مشتاق احمد ویری صٲب یا باقٕے علماء کرام، یِم چھِ امن پسند، یِہنٛدِ سۭتۍ چھُ امن، یِہنٛدِ سۭتۍ چھِ شانتی، یِہنٛدِ سۭتۍ چھُ بھائی چارہ، یِہنٛدِ سۭتۍ چھُ یتیٖمن، یِہنٛدِ سۭتۍ چھُ غریٖبن، یہِ چھُ سورُے ماحول پیٖسفُل بنان۔ تتھ چھِ یِہنٛز قیادت، تتھ اندر مولانا مشتاق احمد ویری صٲب بحیثیت صدر ضلع، یِہُنٛد تبلیغ، یِہُنٛد تقریر، یِہُنٛد تعمیٖری پہلو، یِم سٲری چیٖز چھِ أسۍ یژھان حکوٗمتس تام واتناوٕنۍ۔ اور أسۍ چھِ بالائی حکوٗمتس یہِ گُزٲرِش یژھان کرٕنۍ، ییٚتہِ کِس LGس تام یہِ پیغام یژھان واتناوُن، ییٚمہِ سٹیج کہِ حوالہٕ۔ اتھ کٔرۍتو نظرِ ثٲنی، اتھ بِہتو، اتھ وٕچھتو، أمِس سٲنِس محترمس کُس الزام آو دِنہٕ۔ اتھ بِہتو، تحقیق کٔرۍتو، پتہٕ کٔرۍتو أمۍ سٕنٛدۍ تقریر کلیکٹ، أمۍ سٕنٛدۍ تقاریر کٔرۍتو جمع۔ اتھ اندر چھُ امن، اتھ اندر چھِ برادری، اتھ اندر چھُ غٲر مسلمن ہٕنٛدِ خٲطرٕ امنُک پیغام۔ کتہِ چھُ ویری صٲبن کوٚرمُت، یُس تۄہہِ باسیووٕ ترٛوٚش چھُ؟ اس لیے چھِ أسۍ ییٚمہِ سٹیج کہِ حوالہٕ گۄڈٕ ییٚتہِ کِس DC صٲبس مودبانہ گُزٲرِش کران۔ DC صٲب، ژٕ چھُکھ ییٚمہِ عیالُک زیُٹھ، اگر ژٕ عمرِ لۄکُٹ چھُکھ، لیکن عیالُک زیُٹھ دٔپِتھ گوٚو، ژٕ چھُکھ ڈسٹرکٹ لیولہِ ہُنٛد آفیسر، ژٕ چھُکھ ایڈمنسٹریٹر، SSP صٲبس گُزٲرِش کران، اگر چٲنِس عیالس اندر یِم پوش، یِم نِندٕ بٲنۍ انسان زٕ آز لبنہٕ چھِنہٕ یِوان، بحیثیت ذمہٕ دار، بحیثیت ییٚمہِ گریُک خاندار، بحیثیت ییٚمہِ ضلعُک خاندار، اتھ کر تہٕ تحقیق، یہِ واتناو تہٕ بالائی حکامن تام سٲنۍ صدا، سٲنۍ آواز۔ رب العالمینس چھِ أسۍ زارٕ پار کران، اے سانہِ رب العالمین، أسۍ چھِ زانان سون محترم مشتاق احمد ویری صٲب، یُس سیوٚد پٲٹھۍ اوس صدر ضلع، یُس سیوٚد پٲٹھۍ اوس خطیب محترم، أمِس چھُنہٕ، یعنی أسۍ اگر سیٲسی ونگ وٕچھو، اَندِ دہانہٕ چھُنہٕ نیران مخالفتُک پہلوٕے، بلکہِ چھُ ہمیشہِ ونان، یہِ چھُ آسان رٕتٮ۪ن الفاظن اندر عوامس تام، یہِ سورُے کٔرِو تُہۍ جمع، تہٕ أسۍ چھِ سیاست دانن، أسۍ چھِ ییٚتہِ کٮ۪ن ذمہٕ دارن، أسۍ چھِ LG صٲبس، أسۍ چھِ DC صٲبس، أسۍ چھِ SSP صٲبس گُزٲرِش کران، اتھ معاملس کٔرۍتو نظرِ ثٲنی، اتھ بِہتو، یُس تۄہہِ یہِ فٲصلہٕ نیوٗ، یہِ چھُ تُہنٛدِس حدِ اختیارس تام۔ یہِ ہیٚکِو تُہۍ کالعدم تہِ کٔرِتھ، یہِ ہیٚکِو تُہۍ پھٕٹرٲیِتھ تہِ۔ اَسہِ دیٖتو بیٚیہِ موقعہٕ، ییٚمہِ سٹیجہِ زیٖنت بنہِ ہن محترم مشتاق احمد ویری صٲب، تہٕ رب العالمینس کرو زارٕ پار، اے سانہِ رب العالمین، أسۍ تُلو نہٕ سُہ قدم، أسۍ تُلو نہٕ سُہ قدم ییٚمہِ سۭتۍ امن درہم برہم گژھِ۔ أسۍ چھِ امن پسند، أسۍ چھِ امنٕے خواہان، أسۍ چھِ ہیٚچھنٲومٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلمن۔ سانہِ سۭتۍ واتہِ نہٕ کٲنٛسہِ تکلیف، بلکہِ چھِ یہِ تحریٖک، بلکہِ چھُ یہِ تبلیغ، بلکہِ چھُ یہِ پروگرام۔ ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم پننٮ۪ن ساتھین اوس جہاد خٲطرٕ روانہٕ کران، امہِ پتہٕ اوسُکھ ہیٚچھناوان، یہِ نہٕ فصلس کٔرِو نۄقصان، یہِ نہٕ بُڈن کٔرِو نۄقصان، یہِ نہٕ مستوراتن کٔرِو نۄقصان، یہِ نہٕ جایدادس کٔرِو نۄقصان۔ یہِ چھُ ییٚمہِ سٹیجُک پیغام۔ یِہوٚے پیغام اوس باوان مشتاق احمد ویری صٲب۔ تُہۍ وٕچھِو، أتھۍ اندر چھُ خٲر، أتھۍ اندر چھُ امُن، أتھۍ اندر چھُ بہتری، أتھۍ اندر چھُ کٔشیٖرِ ہٕنٛز آبٲدی۔ أتھۍ پیغامس اندر یِہوٚے پیغام اوس پننہِ زبٲنۍ باوان، گاشراوان مشتاق احمد ویری صٲب۔ رب العالمینس منگو، اے سانہِ رب العالمین، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سٲنِس عیالس پٮ۪ٹھ کر رحم۔ یہِ چھُ دعایہِ خیر عافیت، برکت نامعلوم، 1000 رۄپیہِ، دعایہِ خیر عافیت نامعلوم۔ یہِ حظ یہِ ٹرسٹ خٲطرٕ 150 رۄپیہِ، دعایہِ مغفرت، والدین، بہن، بہو، رب العالمینس منگو، ربس سارنٕے کٔرٕکھ مغفرت، دعایہِ مغفرت، والدین عبدالقیوم بابا صٲب، اللہ تعالیٰ کٔرنکھ مغفرت، جنت الفردوس کٔرنکھ عطا۔ بیٚیہِ چھُ اخبارِ مسلم، چوٗنٛکہِ یہِ چھُ یتھ سٹیجس اللہ تعالیٰ ہن عظمت کٔرمٕژ عطا، ییٚتہِ چھُ مُفت گژھان تقسیٖم، یہِ تہِ آسہِ نٮ۪برٕ کنہِ انشاءاللہ۔ تہٕ بیٚیہِ چھُس بہٕ گُزٲرِش کران، ایٖمٲنی پہلو، ایٖمٲنی غٲرت چھُ، آز چھُ مسجد خٲطرٕ تہِ چندٕ کرُن، آز چھُ مسجد خٲطرٕ چندٕ کرُن۔ بہٕ وٕچھِ ایٖمٲنی غٲرت، ایٖمٲنی پہلو، أسۍ کۭتیاہ حساس آسو، أسۍ کوٗتاہ چھُ فِکرِ توٚرمُت۔ فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ صحابۃ الکبارن ہٕنٛز سیرت چھُ یی، یی چھُ تقاضہٕ کران، یعنی چندٕ خٲطرٕ اپیل، مسجد خٲطرٕ اپیل۔ یہِ مسجد چھِ تقاضہٕ کران، وُنہِ چھُ مےٚ کانٛہہ کانٛہہ شعبہٕ خٲلی، یتھ چھو ضروٗرت تُہنٛدِ مدتٕچ۔ مدد کٔرِو پروردگار، رب کٔرِن تُہنٛد جٲیز حاجات روا، رب کٔرِن تُہنٛد مشکل حل۔ رب العالمینس منگو، پروردگارا سانٮ۪ن بیمارن بخش شفا، حٲضِر بیمارن شفا، غٲیب بیمارن شفا، مستورات بیمارن شفا۔ اے عرش والے آگہٕ، ییٚلہِ یونس علیہ الصلوۃ والسلام، حضرت یونس علیہ الصلوۃ والسلام اوس کتھ قٲدس اندر، کتھ جیل خانس اندر؟ علماء کرام لیکھان، اتھ قٲد خانس آسہٕ ترٛےٚ انہِ گٔٹۍ۔ اکھ انہِ گٔٹ ٲس آبٕچ انہِ گٔٹ، بیٛاکھ انہِ گٔٹ ٲس گاڈِ ہٕنٛدِ شِکمٕچ انہِ گٔٹ، بیٛاکھ انہِ گٔٹ ٲس آبٕچ انہِ گٔٹ۔ یِمن ترٛٮ۪ن انہِ گٹن اندر اوس حضرت یونس علیہ الصلوۃ والسلام۔ آلو کوٚرُن رب العالمینس، لا الہ الا انت سبحانک انی کنت من الظالمین۔ ییٚلہِ آلو کوٚرُن رب العالمینس، رب العالمینن کوٚرُس یہِ آلو قبوٗل۔ اور امہِ جیل خانہٕ منٛز، امہِ قٲد خانہٕ منٛز، یِمو انہِ گٹو منٛز کوٚرُن آزاد پروردگار۔ اے سانہِ رۄبہٕ، یہِ مسجد چھِ ام المساجد۔ عرشہِ والیا، ییٚتہِ چھِ اکثر ریشہِ سفید، ییٚتہِ چھِ محب، ییٚتہِ چھِ محبت تھاوان مشتاق احمد ویٖرِس سۭتۍ۔ عرشہِ والے آغا، یِم علماء کرام وٕنکٮ۪ن جیل خانس اندر، رب العالمین، أسۍ چھِ زارٕ پار کران، پروردگارا، تِہنٛز رہٲیی بناو یقینی۔ رب العالمین، تِم واتناوُکھ صحیح سالم پننٮ۪ن گرن اندر۔ رب العالمین، اسہِ کرناو جلدی ملاقات یِمن علماء کرامن سۭتۍ۔ رۄبا، یِمن کر پنٕنۍ رٲچھ، رۄبا، یِمن کر پنٕنۍ حفاظت۔ رب العالمین، یِم خدام بٔنِتھ وٕنکٮ۪ن، تِمن سارنٕے کر حفاظت۔ پروردگار، اَسہِ پانہٕ ؤنۍ اتحاد و اتفاق۔ رب العالمین، سانٮ۪ن عیالن کر رٲچھ، سانٮ۪ن زُوَن رٲچھ، سٲنِس صحتس کر برکت، سانٮ۪ن عیالن کر برکت۔ رب العالمین، جامع تھاوُن آباد، انتظامیہ تھاوُکھ آباد، امام تھاوُکھ آباد، متولی تھاوُکھ آباد۔ رب العالمین، اَسہِ تھاو پننِس دیا حد اختیارس اندر۔ رب، اَسہِ کر پنٕنۍ رٲچھ، رب، اَسہِ کر پنٕنۍ حفاظت، رب، اَسہِ کر پنٕنۍ رفاقت۔ پروردگار، زارٕ پار چھِ کران، عرش والہِ آگہٕ نیران نیران چھِ زارٕ پار کران۔